کٲنٛسہِ انسانس آو نہٕ وننہٕ، انسان چھنہٕ کتھٕے، انسان دور کی بات ہے۔ کٲنٛسہِ انسانس آو نہٕ وننہٕ، انسان چھنہٕ کتھٕے۔ کٲنٛسہِ پیغمبرس تہِ آو نہٕ وننہٕ رحمت للعالمین۔ میانیو ٹاٹھیو، اکھ اکھ کتھ تھٲیزیو یاد۔ یہِ چھےٚ صرف اکھ ذاتِ مبارک، ذاتِ مقدس، ہستی اقدس، کمال تہٕ جلال واجِنۍ ذات، یِمن آو وننہٕ رحمت للعالمین صلی اللہ علیہ وسلم۔ اللہ تعالیٰ فرمان، "وما ارسلناک الا رحمت للعالمین"۔ سورۃ الانبیاء، آیت نمبر 107۔ وٕنکیٚس گژھٕ نہٕ بہٕ اَمہِ کِس ڈِٹیلَس کُن، اَتھ لَگہِ وقت حظ۔ پَتہٕ وَنہٕ ہا بہٕ تۄہہِ رحمت للعالمین کِتھ کٔنۍ چھِ۔ اَتھ لَگہِ عمر وَننَس۔ حضرت محمد رحمت للعالمین صلی اللہ علیہ وسلم۔ یَتھ کائناتَس منٛز چھےٚ اَکھ ہستی، تِم چھِ نبی کائنات، امام کائنات، سرور کائنات، رہبر کائنات، امام کائنات، معلم کائنات، محسن کائنات، پیر کائنات، حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمن آو وننہٕ رحمت للعالمین۔ وما ارسلناک الا رحمت للعالمین۔ یہِ آو نہٕ بیٚیہِ کٲنٛسہِ وننہٕ۔ أمِس رحمت للعالمین سٕنٛز چھِ أسۍ اُمت۔ وکفیٰ بہ فخرا، اَمہِ کھۄتہٕ کیٛاہ فخر چھُ اَسہِ؟ سبحان اللہ۔ ییٚمِس پیغمبر آسہِ رحمت للعالمین صلی اللہ علیہ وسلم، سُہ کوٗتاہ بختہٕ بوٚڑ تہٕ خۄش قسمت چھُ۔ اور تٔمِس کۭژاہ ذمہٕ دٲری چھِ۔ اور سُہ کوٗتاہ گژھِ با کردار آسُن، یُس رحمت للعالمین سُنٛد صلی اللہ علیہ وسلم اُمتی آسہِ، سُہ کوٗتاہ گژھِ با کردار آسُن، سُہ کوٗتاہ گژھِ با حیا آسُن، با شرم آسُن، پاک دامن آسُن، حلال کھٮ۪نہٕ وول آسُن، وفادار تہٕ وفا شعار آسُن، ییٚمِس پیغمبر چھُ رحمت للعالمین صلی اللہ علیہ وسلم۔ یہِ چھُ اکھ نۄقطہٕ حظ۔ سبحان اللہ۔ دوٚیِم نۄقطہٕ، تِہنٛدِس عظمتس منٛز، یُس تِہنٛز فرما بردٲری کرِ، تٔمۍ کٔر خالق کائنات سٕنٛز فرما بردٲری صلی اللہ علیہ، جل شانہ جل جلالہ۔ ییٚمۍ نبی کائنات سٕنٛز فرما بردٲری کٔر صلی اللہ علیہ وسلم، تٔمۍ کٔر رب کائنات سٕنٛز فرما بردٲری۔ سٲری پٔرِو سبحان اللہ۔ ییٚمۍ نبی کائنات سٕنٛز فرما بردٲری کٔر، تٔمۍ کٔر اللہ تعالیٰ سٕنٛز فرما بردٲری۔ اللہ تعالیٰ فرمان، "وَمَن یُطِعِ الرَّسُولَ فَقَدْ أَطَاعَ اللَّهَ۔" مےٚ ووٚن نا عظمت قرآن کٮ۪ن ورقن منٛز۔ اللہ تعالیٰ فرمان، یُس میٲنِس رسوٗلس کرِ فرما بردٲری، تٔمۍ کٔر دراصل اللہ تعالیٰ ہس فرما بردٲری۔ وٕچھ حظ، عربی زبانہِ منٛز اوس جملہٕ یہِ تہِ، اگر یہِ جملہٕ تہِ پرو تہِ لیکھو، "من یطع اللہ فقد اطاع الرسول"، یُس اللہ تعالیٰ ہس مانہِ تٔمۍ مون رسول سُنٛد۔ یہِ تہِ اوس جملہٕ، مگر جملہٕ چھُنہٕ قرآنس منٛز کینٛہہ۔ جملہٕ کیٛاہ چھُ؟ "ومن یطع الرسول فقد اطاع اللہ"۔ ییٚمۍ رسول سٕنٛز فرما بردٲری کٔر پرٛٮ۪تھ کُنہِ کامہِ منٛز، پرٛٮ۪تھ کُنہِ مٲدانس منٛز، پرٛٮ۪تھ کُنہِ شعبس منٛز، پرٛٮ۪تھ کُنہِ مجالس منٛز، تٔمۍ کٔر فرما بردٲری عرشہِ وٲلِس آغس سبحانہ و تعالیٰ۔ ییٚمۍ رسول اکرمس کٔر فرما بردٲری صلی اللہ علیہ وسلم، بیٚیہِ کٮ۪ن لفظن منٛز، تِہنٛدٮ۪ن سنتِ مبارکن پٮ۪ٹھ کٔرٕن عمل، تٔمۍ کٔر اللہ تعالیٰ سٕنٛز فرما بردٲری۔ نمبر ترٛیٚیِم، اللہ تعالیٰ سٕنٛدِ محبتُک معیار، اللہ تعالیٰ سٕنٛدِ محبتُک کرائٹیریا، اللہ تعالیٰ سٕنٛدِ محبتُک شرط، سُہ چھُ اطاعت رسول، اتباع رسول صلی اللہ علیہ وسلم۔ توٚتام چھُ یہِ دعویٰ صرف دعویٰ، توٚتام چھُ یہِ دعویٰ فضوٗل، توٚتام چھُ یہِ دعویٰ عبث۔ یُس دعویٰ کرِ، مےٚ چھُ اللہ تعالیٰ ٹوٹھ، بہٕ چھُس اللہ تعالیٰ سۭتۍ محبت کران، مگر رسول اکرمن ہُنٛد فرما بردٲری کرِ نہٕ کینٛہہ، یہِ دعویٰ چھُ فضوٗل حض۔ یہِ چھُس نہٕ بہٕ ونان۔ یہِ معیار، یہِ کرائٹیریا، یہِ چھُ قرآن مجید کران بیان۔ قل، اے سرور کائنات صلی اللہ علیہ وسلم، فرمٲیِو حض، ان کنتم تحبون اللہ فاتبعونی۔ اگر تُہۍ اللہ تعالیٰ سۭتۍ یژھان چھِو محبت کرُن، کٔمِس سۭتۍ؟ اگر تُہۍ اللہ تعالیٰ سۭتۍ یژھان چھِو محبت کرُن، کُس آسہِ نہٕ اَسہِ منٛز؟ اتھ چھُ شرط، اتھ چھُ معیار، اتھ چھےٚ بُنیاد۔ فاتبعونی، تیٚلہِ کٔرِو میٲنۍ پیروی۔ اطاعت تہٕ پیروی چھِ فرق۔ اطاعت گوٚو مانُن، پیروی گوٚو پتہٕ پتہٕ پکُن، فالو۔ یحببکم اللہ ویغفر لکم ذنوبکم۔ تۄہہِ سۭتۍ کرِ اللہ تعالیٰ محبت، بیٚیہِ کرِ تُہنٛدٮ۪ن گۄنہن مغفرت اللہ تعالیٰ۔ اگر تُہۍ رسول اکرمس اتباع کٔرِو صلی اللہ علیہ وسلم، تۄہہِ چھُ زٕ عظیٖم فٲیدٕ۔ تۄہہِ کرِ اللہ تعالیٰ محبت، بیٚیہِ کرِ تُہنٛدٮ۪ن گۄنہن مغفرت۔ تَلہٕ حض، تۄہہِ منٛز کُس چھُ یژھان مےٚ گوٚژھ اللہ تعالیٰ محبت کرُن، امہِ کھۄتہٕ کیٛاہ چھِ دولتہ؟ بیٚیہِ گوٚژھ میانٮ۪ن گۄنہن کرُن اللہ تعالیٰ مغفرت۔ اہن حض، اتھ تُل تھوٚد حض۔ کُس چھُ تۄہہِ منٛز؟ نہ، تُہۍ ؤنِو پنُن کُس کُس، مےٚ چھِ پتہ سٲری حض۔ علامہ ابن کثیر کران بیان رحمت اللہ علیہ، فرمان، من ادعى، یُس شخص چھُ دعویٰ کران، مےٚ چھُ ٹوٹھ اللہ تہٕ رسول صلی اللہ علیہ وسلم۔ کتھ کٔرۍزیو غور، علامہ ابن کثیر فرمان امہِ آیتہِ کِس تفسیرس منٛز، تفسیر القرآن العظیم، یتھ أسۍ تفسیر ابن کثیر چھِ ونان، فرمان، یُس دعویٰ کرِ مےٚ چھُ اللہ تہٕ رسول اللہ ٹوٹھ علیہ الصلوۃ والسلام، مگر آسہِ مخالفت کران، عملاً آسہِ مخالفت کران اللہ تہٕ رسول صلی اللہ علیہ وسلم، زبانہِ آسہِ مخالفت کران، اتھو سۭتۍ آسہِ مخالفت کران، کتھو سۭتۍ آسہِ مخالفت کران، وتو سۭتۍ آسہِ مخالفت کران، تولنہٕ سۭتۍ آسہِ مخالفت کران، میننہٕ سۭتۍ آسہِ مخالفت کران، أچھو سۭتۍ آسہِ مخالفت کران، کنو سۭتۍ آسہِ مخالفت کران، اتھو سۭتۍ مخالفت، قدمو سۭتۍ مخالفت، دلہٕ سۭتۍ مخالفت۔ تُہۍ چھِو شعوٗر وٲلۍ، تۄہہِ آسہِ سمجھ آمُت دلہٕ سۭتۍ مخالفت کیٛاہ گٔے۔ یتھ دلس منٛز دلٕکۍ دٲدۍ آسن۔ یُس دعویٰ آسہِ کران، مےٚ چھُ اللہ تعالیٰ ٹوٹھ، بیٚیہِ چھُ مےٚ ٹوٹھ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، مگر آسہِ کران مخالفت۔ علامہ ابن کثیر فرمان رحمۃ اللہ علیہ، فرمان، فہو کذاب فی دعویٰ، یہِ چھُ کذاب تہٕ اپزیور پننِس دعواہس منٛز۔ سورُے دعویٰ چلہِ نہٕ کینٛہہ۔ فرمان، قال العلماء والحکماء، یاد حض تھٲیزِ۔ أسۍ چھِ لفظ ترٛےٚ پران، أسۍ چھِ ونان، أسۍ چھِ وٕڑان آسان امہِ پتہٕ۔ أسۍ چھِ لفظ ترٛےٚ پران، أسۍ چھِ وٕڑان آسان۔ أسۍ چھِ البانی صٲبنہِ کِتاب اکھ زٕ پران، اَسہِ چھُ پننُے پان باسان البانی صٲب۔ اَسہِ چھُ علامہ ابن رجب حنبلی صٲبنہِ کِتاب اکھ زٕ پران، اَسہِ چھُ باسان ابن رجب گوٚوُس بٕے وۄنۍ۔ تۄہہِ چھا سمجھ یِوان؟ اَسہِ چھُ امام ابن القیم سٕنٛز کِتاب اکھ زٕ پران، اَسہِ چھُ باسان ابن القیم گوٚوُس بٕے وۄنۍ۔ أسۍ چھِ تمرین الصرف تہٕ تمرین النحو پران، أسۍ چھِ باسان امام سیبویہ گوٚوُس بٕے وۄنۍ۔ امام ابن کثیر یوٗتاہ بوٚڑ عٲلِم، یوٗتاہ بوٚڑ مفسر، یوٗتاہ بوٚڑ محدث، یوٗتاہ بوٚڑ مؤرخ، فرمان، قال العلماء والحکماء۔ بہٕ چھُس نہٕ ونان، عٲلمو چھُنو ووٚنمُت، پانہٕ کیُتھ بوٚڑ عٲلِم، عٲلمو چھُنو ووٚنمُت، بیٚیہِ چھُنو ووٚنمُت حکیٖمو۔ کٕمو؟ کیٛاہ ووٚنمُت چھُکھ؟ لیس الشان ان تحب، انما الشان ان تحب۔ امام ابن کثیر فرمان، کمال چھُنہٕ یہِ ژٕ کرکھ اللہ تعالیٰ سۭتۍ محبت، ژٕ کرکھ رسول اللہ صلی اللہ علیہ وسلم سۭتۍ محبت۔ انما الشان ان تحب، کمال چھُ یہِ اللہ تعالیٰ کری ژےٚ سۭتۍ محبت۔ یہِ گوٚو کمال۔ ژٕ کرکھ محبت اللہ تعالیٰ سۭتۍ، یہِ چھُنہٕ بوٚڑ کمال۔ یہِ چھُ فرض، یہِ چھُ دیٖن تہٕ ایٖمان۔ کمال چھُ یہِ، ژےٚ سۭتۍ کری اللہ تعالیٰ محبت۔ کمال چھُ یہِ، معاذ بن جبلس فرمووُکھ رضی اللہ عنہ، یا معاذ، واللہ انی احبک۔ اے معاذ، اللہ تعالیٰ سُنٛد قسم، مےٚ چھُکھ ژٕ ٹوٹھ۔ پرٛٮ۪تھ فرض نمازِ پتہٕ ٲسۍ زِ دعا کران، ربی اعنی علی ذکرک و شکرک وحسن عبادتك۔ مےٚ چھُکھ ٹوٹھ ژٕ۔ کٔمِس فرمان؟ معاذ بن جبلس۔ أڑۍ چھِ پران تہٕ معاذ، معاذ چھُنہٕ یہِ، معاذ، میٖمس پٮ۪ٹھ پیش۔ معاذ بن جبل رضی اللہ۔ أڑۍ چھِ پران غفاری، ابو ذر غفاری، نہ، غفاری۔ أڑۍ چھِ پران ختیجہ، ختیجہ نہٕ کینٛہہ، خدیجہ۔ تۄہہِ چھا سمجھ یِوان؟ ختیجہ نہٕ کینٛہہ، خدیجہ۔ أڑۍ چھِ پران مزدلفہ، نہ، مزدلفہ۔ تۄہہِ چھا سمجھ یِوان؟ مزدلفہ نہٕ کینٛہہ، مزدلفہ۔ یِمن چھِ أسۍ ونان غلط العام، عام غلطی۔ اللہ تعالیٰ دِیِن اَسہِ پنُن دیٖنِ رحمت ہیٚچھنُک توفیٖق۔ بہٕ اوسُس عرض کران عظمت رسول صلی اللہ علیہ وسلم۔ قرآن مجیدس ییٚلہِ پرٛژھان چھِ، قرآن مجید چھُ حٲکِم ونان، جج ونان، حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ چھُ پتہ گرم چھُ، محسوٗس چھُ گرم، مگر تُہۍ روٗزِو حساس، اللہ تعالیٰ کرِ تۄہہِ شہجار عطا۔ اللہ تعالیٰ چھُ پننِس رسوٗلس ونان حٲکِم صلی اللہ علیہ وسلم۔ اللہ تعالیٰ چھُ تِمن حاکم ونان، جج ونان، قانوٗن دان ونان۔ فرمان، فلا وربك لا يؤمنون۔ غور کٔرۍزیو قرآنس۔ یہِ چھُنہٕ دُنیاہُک مُفتی صٲب ونان کینٛہہ، یہِ چھُ اللہ تعالیٰ ونان، مالک کائنات۔ فلا وربك، اے عظمت والے پیغمبر صلی اللہ علیہ وسلم، مےٚ چھُ تُہنٛدِس رۄبہٕ سُنٛد قسم۔ فلا وربك، تُہنٛدِس، سٲری ؤنِو۔ ژورن جاین چھُ اللہ تعالیٰ ونان ربك، ربی، پنُن قسم کھٮ۪وان۔ کٔژن جاین؟ ژورن منٛز چھُ اکھ یہِ قسم۔ فلا وربك، مےٚ چھُ تُہنٛدِس رۄبہٕ سُنٛد قسم۔ لا يؤمنون، توٚتام چھِنہٕ یِم مومن، توٚتام چھِنہٕ یِم اہل ایمان۔ یہِ کُس ونان؟ ییٚلہِ اللہ تعالیٰ کرِ ایمانٕچ نفی، پتہٕ ونہِ أمِس ایمان وول کانٛہہ؟ فلا وربك، توٚتام چھِنہٕ یِم مومن۔ لا يؤمنون حتى يحكموك فيما شجر بينهم، یوٚتام نہٕ تۄہہِ یِم حٲکِم بناون، حکم بناون پننٮ۪ن اختلافن منٛز۔ تۄہہِ چھا سمجھ یِوان؟ حٲکمٕے یوت نہٕ کینٛہہ، ثم لا يجدوا في أنفسهم حرجا مما قضيت، پتہٕ گژھن نہٕ یِم کانٛہہ تہِ حرج، کانٛہہ تہِ تنگی لبٕنۍ پننٮ۪ن دِلن منٛز، یُس تۄہہِ فٲصلہٕ کوٚروٕ۔ اکھ گژھن تۄہہِ یِم حٲکِم مانٕنۍ، بیٚیہِ گژھن یِم کانٛہہ تہِ تنگی لبٕنۍ پننٮ۪ن دِلن منٛز۔ ترٛیٚیِم، وَيُسَلِّمُوا تَسْلِيمًا، بیٚیہِ گژھن یِم سرِ خمِ تسلیٖم کرٕنۍ، تیٚلہِ چھِ یِم مومن۔ وٕچھتو وۄنۍ کتٮ۪ن کتٮ۪ن چھِ أسۍ حٲکِم مانان، حکم مانان، فٲصلی مانان محمد رسول اللہ صلی اللہ علیہ وسلم۔ سمجھ چھا تۄہہِ یِوان؟ رۄکس چھِ أسۍ لیکھان النکاح من سنتی، یہِ چھُ حدیث مبارک لیکھان أسۍ۔ پتہٕ چھُ سوال چانہِ تہٕ میانہِ خٲطرٕ، کتٮ۪ن کتٮ۪ن چھِ حٲکِم آسان، رول ماڈل آسان، رہبر تہٕ رہنما آسان نکاحس منٛز حضرت محمد رسول اللہ صلی اللہ علیہ وسلم؟ بیٚیہِ آو پکھ حظ۔ کتٮ۪ن کتٮ۪ن چھُ آسان؟ رۄکس کیٛاہ چھُ لیکھِتھ؟ النکاح من سنتی۔ مگر یہِ نکاح چھُ آسان، یہِ نکاح چھُ آسان خٲلی النکاح من سنتی، سنت نِش۔ سمجھ چھا تۄہہِ یِوان؟ نکاح وِزِ چھُ پرنہٕ یِوان، وقولوا قولا سدیدا، کتھ کٔرۍزِ صاف، شوٚد تہٕ صاف۔ نکاح وِزِ چھِ أمِس کورِ ونان أسۍ، یہِ گٔے نۄش، یہِ گٔے نہٕ نۄش، یہِ گٔے اَسہِ کوٗر، أمِس نۄشہِ۔ پتہٕ نکاح کٔرِتھ کیٛاہ چھُ أمِس نۄشہِ گژھان؟ رۄبٕے چھُ حٲفظ۔ نکاح وِزِ چھِ أمِس ہیہَر بَبَس وَنان، أمِس ہَشہِ وَنان أسۍ، یہِ گٔے بَب تہِ موج۔ پَتہٕ کیٛاہ چھُ أمِس گژھان؟ اللہ تعالیٰ چھُ حٲفظ۔ فلا وربك لا يؤمنون حتى يحكموك فيما شجر بينهم۔ حکم یحکم، ییٖتِس کالَس نہٕ تُہۍ فٲصلہٕ کٔرِو، توٚتام چھِنہٕ یہِ مومِن۔ دَپان أکِس گامَس منٛز اوس فٲصلہٕ کَرُن حظ، تھٲیِو بنٛدٕے۔ أکِس گامَس منٛز اوس فٲصلہٕ کَرُن حظ، وراثتُک فٲصلہٕ۔ دوٚپُکھ، فٲصلہٕ کَرو قرآنِ مجیٖد سۭتۍ، بیٚیہِ سُنّتِ رسوٗل سۭتۍ صلی اللہ علیہ وسلم۔ یِم چھِنہ کانسٹیوٗشن جج، سٲری ؤنِو حظ۔ دَپان أکِس بُزرگَس باسیو خطرٕ، مےٚ چھِ وراثت دِنۍ۔ کورِ، بیٚنہِ، خاندارنہِ، کٔمِس تام چھِ مےٚ وراثت دِنۍ۔ دوٚپُن، مےٚ حظ چھِ کَتھ وَنٕنۍ۔ دوٚپمَس، وَن سا، کیٛاہ کَتھ چھےٚ وَنٕنۍ؟ دوٚپُن، قرآن زَن کَرِ ہا کھشا، نعوذ باللہ، توتہِ چھا مانُن قرآنَس؟ نعوذ باللہ، نعوذ باللہ۔ تۄہہِ آوٕ سمجھ حظ؟ یہِ چھِ سٲنۍ آیڈیالوجی۔ میٹھا میٹھا اندر، کڑوا کڑوا باہر، سُہ چھُ گوٚمُت اَسہِ۔ میٹھا میٹھا اندر، کڑوا کڑوا باہر۔ فلا وربك لا يؤمنون حتى يحكموك فيما شجر بينهم۔ توٚتام چھِنہٕ یِم مومن، یوٚتام نہٕ یِم تُہنٛدِس ذاتِ مبارکس حٲکِم مانن، یا رسول اللہ صلی اللہ علیہ وسلم۔ یُتُے یوت نہٕ حظ کینٛہہ۔ کیٛاہ چھِ أسۍ بوزان آز؟ آز کیٛاہ بوزان چھِ أسۍ؟ عظمت رسول اللہ صلی اللہ علیہ۔ مےٚ ووٚن نا گۄڈَے، یہِ چھُ مُشکِل۔ وۄنۍ کَرٕ بہٕ کوٗشِش تھوڑا بہت۔ اللہ تعالیٰ چھُنہٕ کٲنٛسہِ ذاتَس وَنان، مےٚ چھُ چانہِ ذاتُک قسم۔ یاد تھٲیزیو، کُنہِ ذاتَس چھُنہٕ اللہ تعالیٰ وَنان سٲرسٕے قرآنَس منٛز۔ چیٖزَن ہُنٛد قسم چھُ کھیوٚمُت قرآنَن، مگر کُنہِ ذاتَس ووٚن نہٕ اللہ تعالیٰ ہَن، مےٚ چھُ چانہِ ذاتُک قسم، چانہِ عمرِ ہُنٛد قسم، چانہِ ایجہِ ہُنٛد قسم، چانہِ لایفہِ ہُنٛد قسم۔ صرف چھِ اکھ ہستی مبارک، اکھ ہستی اقدس، تِم چھِ آمینہ سٕنٛدۍ لال، حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ فرمان، لعمرك إنهم في سكرتهم يعمهون۔ سورہ ہجر کھُلٲیِو۔ اللہ تعالیٰ فرمان، تہنٛزِ عمرِ ہُنٛد قسم۔ سبحان اللہ۔ تہنٛدِ عمرِ ہُنٛد چھُم قسم۔ اللہ تعالیٰ چھُ قسم کھٮ۪وان پننِس حبیب سُنٛد، پننِس خلیل سُنٛد، پننِس محمد رسول اللہ صلی اللہ علیہ وسلم۔ لعمرك، تُہُنٛد قسم۔ اَمہِ کھۄتہٕ کیٛاہ شان چھِ؟ اَکہِ طرفہٕ تھاوو سٲری نعت أسۍ۔ نعت پرُن مبارک رُت نعت۔ بہٕ چھُس نہٕ کران انکار۔ اَکہِ طرفہٕ سٲری نعت، سٲری مدح خوٲنی، سٲری مدح ثنٲیی، سٲری تعریف محمد رسول اللہ صلی اللہ علیہ وسلم، سٲری نعت خوان، سٲری نعت پرن وٲلۍ، سٲری نعتن ہٕنٛز کتاب۔ بیٚکہِ طرفہٕ یہِ اکھ جملہٕ، اکھ جملہٕ، لقد كان لكم في رسول الله أسوة حسنة۔ گژھِ حظ سٲرسٕے برابر؟ یہِ سورُے گژھِ ہا برابر اَتھ؟ لمن كان يرجو الله واليوم الآخر وذكر الله كثيرا۔ اللہ تعالیٰ فرمان، تہنٛدِ خٲطرٕ چھُ بہتریٖن نموٗنہٕ، رول ماڈل، بہتریٖن ایگزامپل حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَمہِ کھۄتہٕ کیٛاہ عظمت آسہِ؟ اچھا، رول ماڈل کٔمِس یی وننہٕ؟ کٲنٛسہِ ووٚنُن نہٕ أسوة حسنة۔ یہِ کَس یی وننہٕ؟ یہِ کٔمِس یی رول ماڈل؟ یُس 100% آسہِ پرفیکٹ۔ تِم چھِ رول ماڈل، تِم چھِ ایگزامپل، تِم چھِ أسوہ حسنہ پکنس منٛز تہِ، بیہنس منٛز تہِ، وۄتھنس منٛز تہِ، بیہنس منٛز تہِ، شنگنس منٛز تہِ، وۄتھنس منٛز تہِ، عبادتس منٛز تہِ، سیاستس منٛز تہِ، معیشتس منٛز تہِ، کارٕبارس منٛز تہِ، تعلیٖم منٛز تہِ، تربیتس منٛز تہِ، دۄن بٲژن خٲطرٕ تہِ أسوة حسنة۔ توے چھُس بہٕ ونان، میانیو ٹاٹھیو، اگر بہتریٖن نیٚچوٗ آسہِ وٕچھُن، اگر بہتریٖن نیٚچوٗ آسہِ وٕچھُن، یہِ چھُس بہٕ ونان، لقد كان لكم في رسول الله أسوة حسنة، یہِ چھُ عرشُک آغہٕ ونان۔ اگر بہتریٖن نیٚچوٗ آسہِ وٕچھُن، سُہ گژھِ وٕچھُن عبداللہ سُنٛد نیٚچوٗ صلی اللہ علیہ وسلم۔ اگر بہتریٖن زُر آسہِ وٕچھُن، اگر بہتریٖن نیٚچوٗ سُنٛد نیٚچوٗ آسہِ وٕچھُن، سُہ گژھِ وٕچھُن عبدالمطلب سُنٛد زُر، حضرت محمد صلی اللہ علیہ وسلم۔ سٲری ؤنِو محبت سان، حضرت محمد، نہ حظ شوقہٕ سان، حضرت محمد صلی اللہ علیہ وسلم۔ یہِ ٹوٹھ ناو، ٹوٹھ ناو، میوٗٹھ ناو۔ اتھ پرنس چھِ لذت، اتھ بوزنس چھِ لذت، اتھ لیکھنس چھِ لذت، اتھ سمجھنس چھِ لذت۔ اللہ تعالیٰ فرمان، تہنٛدِ خٲطرٕ چھُ رول ماڈل حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر بہتریٖن نیٚچوٗ آسہِ وٕچھُن، سُہ کُس چھُ؟ عبداللہ سُنٛد نیٚچوٗ۔ اگر بہتریٖن نیٚچوٗ سُنٛد نیٚچوٗ آسہِ وٕچھُن، عبدالمطلب سُنٛد نیٚچوٗ۔ عبدالمطلبس کیٛاہ اوس خاندارنہِ ناو؟ یعنی ٹٲٹھِس نبی صلی اللہ علیہ وسلم سٕنٛز نانۍ۔ اہن حض۔ ہے، کتھ کر حض، تِہنٛز نانۍ، تِمن کیٛاہ اوس ناو؟ أسۍ حض چھِ ونان، ایجوکیشن چھِ آز، علم ہسا چھُ زبردست، علمِ رم چھُ۔ ون سا، تِہنٛزِ نانہِ کیٛاہ اوس ناو؟ حضرت رسول اکرم سٕنٛز نانہِ کیٛاہ اوس ناو؟ صلی اللہ علیہ وسلم۔ ہاے ہاے، اَمہِ پتہٕ وَنہٕ بہٕ، اگر بابتھٕر آسہِ وٕچھُن، حضرت عباس سُنٛد بابتھٕر، ابو طالب سُنٛد بابتھٕر۔ اگر خاندار آسہِ وٕچھُن، خدیجۃ الکبریٰ سُنٛد خاندار، عائشہ صدیقہ سُنٛد خاندار، رضی اللہ عنہا و صلی اللہ علیہ وسلم۔ اگر بہترین ایڈمنسٹریٹر آسہِ وٕچھُن، حضرت محمد صلی اللہ علیہ وسلم۔ اگر بہترین جنرل آسہِ وٕچھُن، حضرت محمد صلی اللہ علیہ وسلم۔ اگر عظیم امام آسہِ وٕچھُن، حضرت محمد صلی اللہ علیہ وسلم۔ عظیم داعی، حضرت محمد صلی اللہ علیہ وسلم۔ عظیم خطیب، عظیم واعظ، عظیم مربی، عظیم معلم، عظیم رہنما، عظیم رہبر، عظیم مقتدا، عظیم ایڈمنسٹریٹر، عظیم شاہ سوار، عظیم مفکر، عظیم، عظیم، عظیم حضرت کالی کملی والے محمد رسول اللہ صلی اللہ علیہ وسلم۔ وَن حض، نانہِ کیٛاہ اوس ناو؟ اہن حض۔ 200 رۄپیہِ دِمہٕ بہٕ انعام حض، غریٖبی منٛز۔ چلو، 300 دِمہٕ بہٕ۔ حضرت رسول اللہ صلی اللہ علیہ وسلمس کیٛاہ اوس ناو نانہِ؟ بٕڈببس کیٛاہ اوس ناو؟ سٲری ؤنِو۔ تٔمۍ سٕنٛز خانٛدارنہِ گوٚژھ نا پتہ آسُن ناو کیٛاہ چھُ۔ رسول اللہ صلی اللہ علیہ وسلم سٕنٛز نانۍ، سٲنۍ روحٲنی نانۍ، تٔمۍ اوس ناو فاطمہ بنت عائذ۔ یاد حض تھٲیزِ، فاطمہ بنت عائذ۔ فاطمہ آسہٕ واریاہ، فاطمہ بنت محمد، فاطمۃ الزہرا رضی اللہ عنہا، جنت کٮ۪ن خواتیٖنن ہٕنٛز سردار۔ فاطمہ بنت اسد، یہِ ٲس پیٚچِنۍ رضی اللہ عنہا۔ فاطمہ بنت عائذ اوس ناو کٔمِس؟ سمجھ چھا تۄہہِ یِوان؟ کیٛاہ عظمت حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ لقد کان لکم فی رسول اللہ اسوۃ حسنۃ۔ تِہنٛدِس عظمتس منٛز بیٛاکھ کڑی، بیٛاکھ نقطہٕ، بیٛاکھ مثال۔ وما آتاکم الرسول فخذوہ۔ عرشُک آغہٕ فرمان، یہِ تۄہہِ رسول دِیو، تتھ کٔرۍزیو تھپھ۔ وما نہاکم عنہ فانتہوا۔ یتھ تۄہہِ رسول کرِ منع صلی اللہ علیہ وسلم، تمہِ نِش کیٛاہ روٗزِو؟ بہٕ سمجھا نۄقطہٕ ییٚتٮ۪ن۔ بہٕ سمجھا نۄقطہٕ ییٚتٮ۪ن۔ قرآنِ مجیدن ووٚن، وما آتاکم، آتاکم، آتا یؤتی، یہِ تۄہہِ دِیو، تتھ کٔرۍزیو تھپھ رسول اللہ صلی اللہ علیہ وسلم۔ یہِ تِم فرماوَن، تتھ کٔرۍزیو تھپھ۔ یہِ تِم کرن، تتھ کٔرۍزیو تھپھ۔ یہِ تِمن برونٛہہ کنہِ کرنہٕ آو، تِم روٗدۍ خاموش، تتھ کٔرۍزیو تھپھ۔ تقریٖرِ حدیث۔ قرآنِ مجید چھُنہٕ ونان، وما حکمکم الرسول، یہِ نہٕ حض کتھ مٔشِتھ گژھِ۔ قرآن چھُنہٕ ونان، وما حکمکم الرسول، یہِ تۄہہِ رسول کریو فٲصلہٕ۔ فٲصلہٕ چھُنہٕ ونان قرآن۔ قرآن چھُ ونان، آتاکم، یہِ تۄہہِ رسول دِیو۔ اتھ کیٛاہ کٔرۍزیو؟ سٲری ؤنِو۔ اگر حکمکم آسہِ ہا، تیٚلہِ اوس فٲصلہٕ ییٚتہِ رٹٕنۍ اَسہِ۔ تیٚلہِ ٲسۍ ججمنٹے آسہِ رٹنہِ، فٲصلے ییٚتہِ رٹٕنۍ۔ مگر قرآنِ مجیدن کوٚر بلیغ تہِ، بلیغ تہِ فصیح لفظ استعمال، واریاہ جامع لفظ استعمال۔ وما آتاکم، آتاکمس منٛز آو سورُے۔ آتاکمس منٛز آو، وما آتاکم الرسول فخذوہ وما نہاکم عنہ، یتھ تُہۍ منع کٔرِو تمہِ نِش کیٛاہ روٗزِو؟ مگر یہِ آیت چھِ پران اکثر أڑۍ أسۍ۔ أتھۍ آیتس منٛز چھُ بیٛاکھ نۄقطہٕ۔ اللہ تعالیٰ فرمان، واتقوا اللہ، عظمت رسول تھٲیِو یاد صلی اللہ علیہ وسلم۔ واتقوا اللہ، اللہ تعالیٰ ہس کھوٗژزیو۔ کٔمِس؟ رسول دِیو، تتھ کٔرۍزیو تھپھ۔ یتھ منع کرن، تمہِ نِش روٗزِو، شاباش۔ اللہ تعالیٰ ہس کھوٗژزیو۔ ہُتھ تہِ، پٮ۪ٹھمِس تہِ، یتھ چھُ ربط۔ رسول دِیو، تتھ کٔرۍزیو تھپھ۔ یتھ منع کریو، تمہِ نِش روٗزِو دوٗر۔ اللہ تعالیٰ ہس کھوٗژزیو۔ گوٚو، رسول یہِ دِیو، تتھ رٹُن، تتھ کرٕنۍ تھپھ۔ یتھ منع کرن، تمہِ نِش روٗزُن دوٗر۔ یِہوٚے گوٚو تقویٰ، یِہوٚے گوٚو کھوژُن۔ سمجھ چھا تۄہہِ یِوان؟ یِہوٚے گوٚو کھوژُن۔ ذی الحج کٮ۪ن یِمن 10 دۄہن منٛز چھُنہٕ قۄربان کرن وٲلِس نم تُلُن۔ نم تُلُن اوس سنت، مگر یِمن دۄہن چھُنہٕ نہ تُلُن سنت۔ یہِ گوٚو معیار۔ گونٛژھ کرٛپُن آسہِ سنت، مگر یِمن 10 دۄہن منٛز، حتیٰ یضحی، ییٖتِس کالس نہٕ قۄربان کرِ، گونٛژھ نہ کرٛپُن چھُ سنت۔ حدیث مبارک چھُ، "من لم یأخذ من شاربہ فلیس منا"۔ سنن نسائی، کتاب الزینت، صحیح حدیث مبارک۔ فرمووُکھ، یُس نہٕ گونٛژھن ہیٚیہِ، سُہ چھُیی نہٕ اَسہِ منٛز۔ آز چھِنہ تِم گونٛژھ تہِ درٛامژٕ، زیچھِ گونٛژھ حض، زبردست گونٛژھ۔ اَڑیو کوس ریش، گونٛژھ تھایَکھ زیچھِ۔ مگر یِمن 10 دۄہن منٛز گونٛژھ نہ کرٛپنٕے چھےٚ سنت۔ بغلن ہیوٚن چھُ سنت، بلکہِ 40 دۄہ چھِ لِمِٹ۔ صحیح مسلم، کتاب الطہارہ، 40 دۄہ علاوٕ گژھِ نہٕ گژھُن، تیٚلہِ گژھِ گۄناہ گار۔ مگر یِمن دۄہن منٛز، یِمن عظیٖم تہٕ مُبارک ایامن منٛز بغلن نہ ہیوٚن چھُ سنت، ییٚمِس قۄربان آسہِ۔ واہ واہ، کیٛاہ عظمت رسول صلی اللہ علیہ وسلم۔ گوٚو یُس سنت اوس، سُہ سنت یِمن 10 دۄہن پٮ۪ٹھ، تتھ پٮ۪ٹھ نہٕ عمل کرٕنۍ، یہِ بنہِ سنت۔ توے چھُس بہٕ ونان، یہِ تِمو کوٚر تی کر، یہِ گوٚو سنت۔ آز بوٗزِو بیٛاکھ کتھا، یہِ تِمو ترٛوو تہِ ترٛاو تہِ چھُ سنت۔ بانگ پرن کیٛاہ چھُ؟ ہے، کتھ کر حض۔ بانگ پرن کیٛاہ چھُ؟ مگر عیٖز دۄہ نہ پرٕنۍ عیٖد نمازِ خٲطرٕ، یہِ چھُ سنت۔ بانگ پرن کیٛاہ چھُ؟ سنت۔ مگر جنازس منٛز نہ پرٕنۍ چھِ سنت۔ عظمت رسول صلی اللہ علیہ وسلم۔ سجدٕ کرُن سنت، بلکہِ نمازِ ہُنٛد رُکُن۔ رکوع کرُن رُکُن، نمازِ ہُنٛد رُکُن۔ سنت گوٚو ٲسۍتھٕے، یہِ تِہُنٛد طریٖقے مُبارک۔ مگر جنازس منٛز نہ سجدٕ کرُن، نہ رکوع کرُن، یہِ چھُ سنت۔ آز بوٗزِو عجیٖب مثال اکھ ییٚتہِ۔ بوزوٕ انشاءاللہ؟ سٲری ؤنِو۔ خانہ کعبس منٛز کٔژ نماز پرنُک ثواب؟ سٲری ؤنِو۔ شاباش، 1 لچھ۔ زٕ کٔژ گٔے؟ پانٛژھ کٔژ گٔے؟ 10 کٔژ گٔے؟ أسۍ نِمو فی الحال 10ے۔ 10 لچھ نماز چھِ 10 وقتن۔ سمجھ چھِ حض یِوان؟ کٔژن وقتن؟ مگر حٲج صٲب ییٚلہِ عرفاتس منٛز آسہِ، 8 ذی الحج، یوم ترویہ، یہِ حجُک تہِ چھُ موسم، یوم ترویہ، حج تہِ عظمت رسول صلی اللہ علیہ وسلم۔ سُہ کۄس عبادت چھَنہٕ یَتھ منٛز نہٕ اَسہِ عظمت رسول ترِ سمجھ صلی اللہ علیہ وسلم؟ 8 ذی الحج کوٚت چھُ گژھُن؟ مینا۔ 9 ذی الحج کوٚت چھُ گژھُن؟ عرفات، یوم عرفہ۔ یہِ چھُ رُکنِ اعظم۔ پتہٕ چھُ گژھُن بیٚیہِ مینا، تتہِ چھُ قۄربان کرُن، مَس کاسُن، رمح کرُن۔ پتہٕ چھُ بیٚیہِ گژھُن کعبہ، طواف زیارت کرٕنۍ، پتہٕ چھُ بیٚیہِ گژھُن مینا، وغیرہ وغیرہ۔ وٕنکیٚس گژھٕ نہٕ بہٕ زیوٗٹھ حض، مےٚ چھِ کتھ ونٕنۍ۔ کوٗتاہ ثواب خانہ کعبس منٛز؟ ہے، کتھ کر حض۔ سٲری ؤنِو۔ 1 لچھ۔ مگر ربا، 8 ذی الحج کوٚت چھُ گژھُن اَسہِ؟ مینا۔ کعبہٕ ترٛٲیِتھ اللہ تعالیٰ ہٲیِن اَسہِ بار بار کعبہٕ، بار بار مسجد نبوی۔ ربا، کعبہٕ ترٛٲیِتھ، کعبٕچ صحبت ترٛٲیِتھ، کعبُک نوٗرٲنی منظر ترٛٲیِتھ، 1 لچھ نمازُک ثواب یہِ ترٛٲیِتھ چھُ اَسہِ گژھُن کوٚت؟ مینا، وادی میناہَس منٛز۔ تَتہِ چھےٚ مشقتٕے، گرم تہِ چھُ، خۭمہٕ تہِ چھُ۔ ربا، یہِ کیٛازِ؟ یہِ ربس چھِنہٕ أسۍ وَنان کیوں تہِ، لا یسأل عما یفعل۔ تٔمِس وَنہِ نہٕ کانٛہہ، أسۍ چھِ سمجھن موٗجوٗب وَنان۔ یہِ کیٛازِ؟ خانہ کعبہٕ پیوٚو ترٛاوُن اَسہِ کر؟ بہٕ دِمہٕ تۄہہِ مثال حض۔ اگر 9 ذی الحج بیٚیہِ حٲج صٲب کعبسٕے منٛز دَپہِ، ییٚتہِ چھُ لَچھُک ثواب، بہٕ وۄتھٕ نہٕ کوٚت؟ بہٕ گژھٕ نہٕ عرفات کینٛہہ، بہٕ گژھٕ نہٕ عرفات کینٛہہ، عرفات کِس مٲدانس منٛز گژھٕ نہٕ کینٛہہ۔ حج ووٚتھوس نہ؟ سٲری ؤنِو، حج چھُس بٲطِل۔ کیٛازِ؟ رُکنِ اعظم کوٚرُن۔ رُکنِ اعظم کِتھ کٔنۍ بنیو؟ اور چھِ گٔمٕتۍ محمد رسول اللہ۔ لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ بزبانِ حال رۄب چھِ ونان، لَچھُک چھُ ثواب۔ یہِ گٔے کوانٹٹی، یہِ گوٚو ثواب۔ مگر کعبہ چھُے ژےٚ ترٛاوُن، ژےٚ چھُے گژھُن کوٚت؟ یوٚت میون حبیب گوٚو، توٚتُے گژھ۔ یہِ گٔے عظمت رسول صلی اللہ علیہ وسلم۔ بیٛاکھ مثالہ بوزو، بوزوا؟ صدقہ فطر چھُ دیُن اَسہِ عیٖد نماز برونٛٹھ کِنہٕ پتھ؟ کمہِ عیٖد ہٕنٛز؟ عید الفطر۔ یِہوٚے صدقے فطر دِمو 5 منٹ پتھ نماز پٔرِتھ، کیٛاہ فرق پیٚیہِ؟ رسولو فرموو صلی اللہ علیہ وسلم، صدقہٕ چھُس نہٕ مُجرا، صدقے فطر۔ تیٚلہِ کیٛاہ چھُس مُجرا؟ صدقة من الصدقات، عام صدقہٕ چھُس۔ عیٖد، قربٲنی۔ قربان کر چھُس کرُن؟ عیٖد نماز پٔرِتھ کِنہٕ برونٛٹھ؟ شخصن مٲرۍ 100 کٹھ، مثلاً، 100 کٹھ مٲرۍ أمۍ۔ عیٖد نمازِ برونٛٹھ 5 منٹ، 3 منٹ، 100 کٹھ۔ اکھ کرِ سا اللہ تعالیٰ قبوٗل؟ کیٛازِ؟ من عمل عملا ليس عليه أمرنا فهو رد، مردوٗد چھُ۔ تِکیٛازِ أمۍ کٔر مخالفت حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر تۄہہِ یہِ مثال یی سمجھ، کٲفی چھُ۔ رۄبس چھِ تِژٕے ضروٗرت، یوٗتاہ ضروٗرت معنی رۄب چھُ تیُتُے کران قبوٗل، یوٗتاہ رسول اللہ صلی اللہ علیہ وسلم۔ اکھ درود پرنس چھِ 10 ثواب۔ کٔژ حض؟ من صلى علي واحدة صلى الله عليه بها عشر۔ کٔژ ثواب؟ صلى الله عليه بها عشر، 10 ثواب، 10 رحمت نٲزِل، 10 گۄناہ گژھن معاف۔ اتحیاتس منٛز چھِ أسۍ پران درود ابراہیم تشہد پتہٕ کٔژِ لٹہِ؟ مسلمان دپہِ ہا، نماز پرن وول دپہِ ہا، اکہِ لٹہِ چھِ 10 رحمت گژھان، بہٕ پرٕ 10 لٹہِ، مےٚ گژھن 100 رحمت، چلیا؟ سٲری ؤنِو، چلہِ حض؟ بانگہِ منٛز چھُکھ پران لاسٹس لا الہ، لاسٹس پرو اشہد ان لا الہ الا اللہ، چلیا؟ مقصد چھُ کُنُے، مگر لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ ژٕ کر تی یہِ تِمو کوٚر، ژٕ ترٛاو تی یہِ تِمو ترٛوو۔ وضوٗوَس متعلق فرمووُکھ، کان یتوضأ مرة مرة، اکہِ لٹہِ اکہِ لٹہِ کوٚرُکھ وضوٗ۔ کٔژِ لٹہِ؟ دۄیہِ لٹہِ دۄیہِ لٹہِ تہِ کوٚرُکھ، مرتین مرتین۔ امام بخاری گڑان بابٕے، باب وضوء النبی صلی اللہ علیہ وسلم مرة مرة، اکہِ لٹہِ تہِ، دۄیہِ لٹہِ تہِ۔ زامن ییٚلہِ زامن کر بند، یہِ چھِ عظمت رسول صلی اللہ علیہ وسلم۔ بہٕ کیٛاہ اوسُس ونان حض؟ ترٛیٚیہِ لٹہِ چھُ افضل، بہتر۔ ترٛیٚیو علاوٕ چھلہِ ہا کانٛہہ، دپہِ چھلُن چھُ چھلنُے، عبادت چھِ۔ فرمووُکھ، ییٚمۍ ترٛیٚیہِ علاوٕ چھوٚل، فقد ظلم واعتدى واساء، یہِ درٛاو نہٕ وضوٗ کٔرِتھ کینٛہہ، یہِ درٛاو ظٲلِم مسجد کُٹھِ منٛز نٮ۪بر۔ أمۍ کوٚر ظُلُم، أمۍ وضوٗ اگرچہِ مُجرا چھُس، مانو مُجرا چھُس، مگر ظُلُم کوٚر۔ ظُلُم کیٛازِ کوٚرُن؟ فليحذر الذين يخالفون عن أمره أن تصيبهم فتنة أو يصيبهم عذاب أليم۔ امام مالکس کوٚر شخصن سوال، عظمت رسول صلی اللہ علیہ وسلم۔ ییٚلہِ تِم چھِ عظمت وٲلۍ، تِہُنٛد سُنت تہِ چھُ عظمت وول، تِہُنٛد فرماوُن عظمت وول، تِہُنٛد کرُن عظمت وول، تِہُنٛد تولُن عظمت وول، تِہُنٛد مینُن عظمت وول، تِہُنٛد سورُے چھُ عظمت وول۔ امام مالکس پرُژھ شخصن سوال، بہٕ حض چھُس مدیٖنُک حٲج صٲب یا عمرہ کرن وول، بہٕ کتہِ پٮ۪ٹھ گنڈٕ احرام؟ تَلہٕ حض ؤنِو کتہِ پٮ۪ٹھ؟ ذوالحلیفہ پٮ۪ٹھ، شاباش۔ اتھ چھِ ونان ابار علی تہِ رضی اللہ عنہ۔ اتہِ پٮ۪ٹھ کیٛاہ گنڈِ؟ امام مالکس پرُژھ شخصن، نہ حض، بہٕ گنڈٕ ہا مسجد نبویَسٕے منٛز، فرق کیٛاہ پیٚیہِ؟ امام مالک چھُ ونان، نہ، اتٮ۪ن چھُ گوٚنڈمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ کتٮ۪ن؟ شخص لوٚگ کٲگٔری کرنہِ، نہ حض، بہٕ گنڈٕ ہا کتہِ؟ أمۍ کٔرۍ نخرٕ، أمۍ کٔر کٲگٔری۔ امام مالک چھُس فرمان، مےٚ چھُ باسان ژٕ گوٚژھ نہٕ ییٚمہِ آیتُک مصداق بنُن۔ فليحذر الذين يخالفون عن أمره أن تصيبهم فتنة أو يصيبهم عذاب أليم۔ اللہ تعالیٰ فرمان، تِمن لوٗکن پزِ کھوژُن یِم مخالفت کرن محمد رسول اللہ صلی اللہ علیہ وسلم، أمره یعنی أوامره۔ تِمن گوٚژھ نہٕ عذاب رٹُن یا فتنہٕ رٹُن۔ اڑیو عٲلمو کوٚر معنی فتنس، تِمن گوٚژھ نہٕ اللہ تعالیٰ ایٖمانٕے ختم کرُن، یِم رسولس مخالفت کرن صلی اللہ علیہ وسلم۔ رسول بنٲوِن پنُن ماڈل، پنُن ایگزامپل، پنُن رول ماڈل، پنُن وۄستاد، پنُن رہنما پرٛٮ۪تھ معاملس منٛز۔ ادٕ گژھو أسۍ کامیاب تہٕ کامران انشاءاللہ۔ ادٕ چھِ أسۍ بُلند تہٕ بالا۔ اگر أسۍ رسول ترٛوو صلی اللہ علیہ وسلم، اَسہِ چھُنہٕ کانٛہہ قۭمتٕے حض۔ اللہ تعالیٰ بچِنۍ، أسۍ چھِ ذلیل و خوار۔ یہِ چھُس بہٕ وَنان، یہِ چھُ رسول فرمان پانے صلی اللہ علیہ وسلم، انما جعل الصغار والذلة على من خالف أمري۔ فرمووُکھ، سُہ قوم گژھِ ذلیل و خوار، تباہ تہٕ برباد، یِم میٲنۍ مخالفت کرن۔ کیٛاہ کرن؟ میٲنۍ مخالفت کران۔ امہِ پتہٕ چھُ بیٛاکھ نۄقطہٕ عظمتِ رسولس صلی اللہ علیہ وسلم۔ اللہ تعالیٰ چھُ تِہنٛدِ خٲطرٕ کٲفی۔ سٲری ؤنِو، اللہ تعالیٰ چھُ تِہنٛدِ خٲطرٕ کٲفی۔ انا کفیناک المستہزئین۔ یا ایھا النبی حسبک اللہ۔ یعنی ان اللہ کافی لک۔ اے نبی صلی اللہ علیہ وسلم، اللہ تعالیٰ چھُ تۄہہِ کٲفی۔ امہِ کھۄتہٕ عظمت، اللہ تعالیٰ ونان، بہٕ چھُس تۄہہِ کٲفی ژےٚ۔ ییٚمِس رب آسہِ کٲفی، ییٚمِس رب آسہِ کٲفی، تٔمِس آسیا کُنہِ چیٖزُک پرواے؟ سٲری ؤنِو حظ۔ یُتُے یوت نہٕ حظ کینٛہہ، اللہ تعالیٰ چھُس ونان، تُہۍ چھِو میٲنۍ رسول صلی اللہ علیہ وسلم۔ دُنیا ؤنۍتن نہ ؤنۍتن، مثلاً ؤنۍتن ایمان چھُکھ، ایمانُک کرائٹیریا، نہ ؤنۍتن کٲفِر بنن۔ اگر سورُے دیٖن مانہِ کانٛہہ، سورُے دیٖن، رسول اللہ تہِ مانہِ صلی اللہ علیہ وسلم، مگر ختمِ نبوت مانہِ نہٕ کینٛہہ، ختمِ رسالت مانہِ نہٕ کینٛہہ، یہِ چھِ حظ مُسلمان کِنہٕ مرتد؟ سٲری ؤنِو۔ تُہۍ نہ چھِو وَنان یہِ جوشہِ سان، ایمان سان، نہ حظ جُرت سان۔ یہِ چھُ مرتد۔ کُس؟ اور یُس أمۍ سٕنٛدِس مرتد آسنس شک کرِ، سُہ تہِ چھُ مرتد۔ توے چھِ أسۍ وَنان، مرزا قادیانی چھُ مرتد، تٔمِس مانن وٲلۍ تہِ چھِ مرتد۔ توٚتام ییٖتِس کالس نہٕ تِم ٲخری نبی مانن، حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، ولکن رسول اللہ وخاتم النبیین۔ رب چھُس ونان، انک من المرسلین، انک لمن المرسلین۔ بیٚکِس جایہِ، واللہ یعلم انک لرسولہ، تُہۍ حظ چھِو اللہ تعالیٰ سٕنٛدۍ رسول۔ یُتُے یوت نہٕ حظ کینٛہہ، یہِ چھِ وٲحد ہستی اقدس۔ وٕچھِو، اللہ تعالیٰ ہن کُس رہبر چھُ اَسہِ دیُتمُت، کُس رہنما چھُ دیُتمُت، کیُتھ وۄستاد چھُ دیُتمُت، کیُتھ رول ماڈل چھُ اللہ تعالیٰ ہن دیُتمُت اَسہِ۔ یہِ چھُنہٕ پانے اوسمُت کلام کران، یہِ چھُنہٕ زبانِ مبارکس حرکت کران، یوٚتام نہٕ أمِس حرکت کرناے۔ وما ينطق عن الهوى إن هو إلا وحي يوحى۔ امہِ کھۄتہٕ عظمت۔ توے فرمووُکھ، اکتبوا، اکتبوا، لیکھِو میٲنۍ حدیث مبارک، ما يخرج مني إلا الحق۔ اللہ تعالیٰ سُنٛد قسم، میٲنِس دہنِ مبارکہٕ منٛز چھُنہٕ نیران حق ورٲے کِہیٖنۍ۔ بہٕ چھُس تی فرماوان، یہِ مےٚ اللہ تعالیٰ وحی کرِ۔ تِہُنٛد فرماوُن چھُ وحی۔ توے چھُ امام ابو العالیہ فرمان رحمۃ اللہ علیہ، فرمان، جبریل امین اوس تِتھے کٔنۍ یِوان حدیث ہٮ۪تھ، سنت ہٮ۪تھ، یِتھ کٔنۍ قرآن ہٮ۪تھ اوس یِوان۔ مسلمانو، أسۍ کۭتیاہ خوش قسمت، أسۍ کۭتیاہ بختہٕ بٔڑۍ، أسۍ کۭتیاہ صاحب نصیب، أسۍ کۭتیاہ سعید۔ اللہ تعالیٰ ہن چھُ اَسہِ یُتھ رسول دیُتمُت صلی اللہ علیہ وسلم، بے مثال رسول۔ تِہُنٛد فرمان تہِ بے مثال، تِہُنٛد وۄتھُن تہِ بے مثال، تِہُنٛد بِہُن تہِ بے مثال، سیرت تہِ بے مثال، صورت تہِ بے مثال۔ اچھا، سیرتٕچ آیہِ کتھ، اللہ تعالیٰ چھُ تِہنٛدٮ۪ن اعضائے مبارکن قرآن مجید بناوان۔ کیٛاہ حظ بناوان؟ اعضائے مبارک تِہنٛدۍ، یتھ أسۍ ونان چھِ آرگن، رب ونان قرآن۔ دِلِ مبارک، رب ونان، نزل علیک قلبک۔ یہِ حظ چھُ جبریل گژھان تُہنٛدِس دِلِ مبارکس نٲزِل۔ سینے مبارک، الم نشرح لک صدرک۔ چشمان مبارک، اللہ تعالیٰ کران چشمان مبارکن ذکر۔ سرِ مبارک، اللہ تعالیٰ کران سرِ مبارک ذکر۔ چہرے مبارک، رب چھُس ونان، قد نری تقلب وجہک۔ أسۍ حظ چھِ وٕچھان تہنٛدِ رویہِ مبارکُک پھِرُن۔ تُہۍ چھِو ونان قبلہٕ گوٚژھ گژھُن چینج۔ یوکُن تُہۍ یژھان چھِو، توکُنُے گژھِ قبلہٕ گژھُن۔ دستِ مبارک، اللہ تعالیٰ بناوان قرآن۔ تِہنٛدۍ اعضائے مبارک چھُ اللہ تعالیٰ، اعضائے مبارک یٲتۍ نہٕ حظ کینٛہہ، تِہنٛدۍ چیٖز تہِ چھُ اللہ تعالیٰ قرآن بناوان۔ پیغمبر صٲب چھِ کمل ولان۔ رب فرمان، یا ایھا المزمل، یا ایھا المدثر۔ فرشس پٮ۪ٹھ چھُ پیغمبر صٲب کمل ولان۔ عرشُک آلہٕ چھُس قرآن مجیدس منٛز ونان، یا ایھا المزمل۔ یُتُے یوت نہٕ حظ کینٛہہ، تِہنٛز آواز تہِ بے مثال۔ توے ووٚنُن، اتھ آوازِ کٔرۍزیو نہٕ پنٕنۍ آواز بُلند کینٛہہ۔ یا ایھا الذین آمنوا لا ترفعوا اصواتکم فوق صوت النبی۔ اے ایمان والو، پنٕنۍ آواز کٔرۍزیو نہٕ بُلند نبی سٕنٛدِس آواز صلی اللہ علیہ وسلم۔ بقول امام ابن القیم رحمۃ اللہ علیہ، تِہنٛدِس فرمانس گٔژھۍزیو نہٕ برونٛٹھ۔ ییٚلہِ قال اللہ، قال رسول اللہ چھِ یِوان پرنہٕ، بس، پتہٕ گژھِ نہٕ ونُن ببن ووٚن، کاکن ووٚن، دٮ۪دِ ووٚن، مقدمن ووٚن۔ ہاں، رُت ونہِ تہِ ٹھیٖک، مگر ییٚلہِ قال رسول اللہ ہس خلاف آسہِ، سُہ گژھِ لگاوُن دیوارس۔ اللہ تعالیٰ چھُ فرمان، ولا تجهر له بالقول كجهر بعضكم بعضا أن تحبط أعمالكم وأنتم لا تشعرون۔ تِمن ٲسۍزیو نہٕ تِتھ کٔنۍ کران آلو، یِتھ کٔنۍ تُہۍ پانہٕ ؤنۍ چھِو آلو کران۔ أمۍ سٕنٛز گژھن تِہنٛز اعمال برباد، تۄہہِ آسہِ نہٕ پَیی۔ یہِ چھِ عظمت رسول صلی اللہ علیہ وسلم۔ یُتُے یوت نہٕ حض کینٛہہ، حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ کپٲرۍ کپٲرۍ ونو أسۍ، کپٲرۍ کپٲرۍ گژھو أسۍ تِہنٛدِس عظمتس منٛز؟ صاحب قرآن تہِ تِمے، صاحب شریعت تہِ تِمے، صاحب معراج تہِ تِمے، صاحب سنت تہِ تِمے، اور صاحب مقام محمود تہِ تِمے۔ صلی اللہ، صاحب حوض کوثر تہِ تِمے۔ فرمووُکھ، انی فرطتکم علی الحوض، بہٕ آس پیشوا حوض کوثرس پٮ۪ٹھ۔ حوض کوثرٕچ ترٛیش چاناوان حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ کٔرِن اَسہِ تہِ نصیب، مگر بدعتی گژھن تَمہِ نِش محروم۔ یُتُے یوت نہٕ حض کینٛہہ، رب چھُس فرمان، انا اعطیناک الکوثر، اَسہِ حض کوٚروٕ تۄہہِ خیرِ کثیر عطا، یا حوض کوثر عطا۔ فصل لربک وانحر، تُہۍ حض چھِو پننِس ربس خٲطرٕ نماز پران بیٚیہِ قربٲنی کران۔ گۄڈٕ نماز پتہٕ قربان، توے چھِ أسۍ گۄڈٕ نماز پران، اَمہِ پتہٕ قربٲنی کران۔ ان شانئک هو الابتر، تُہنٛدۍ دشمنٕے گژھن ابتر۔ اور تاریخ چھِ گواہ، یہِ چھُ قرآنُک اعجاز۔ یِمو دشمنی کٔر، یِمو عداوت کوٚر، یِمو گستاخی کٔر حضرت محمد رسول اللہ صلی اللہ علیہ وسلمس، تِم کٔرۍ اللہ تعالیٰ ہن تباہ تہِ برباد، یِمو تہِ گستاخی کٔر۔ مگر دعا کرنی یٲژ چھِنہٕ کٲفی، دعا تہِ چھُ اصل، اَسہِ چھِ ذمہٕ دٲری، اَسہِ چھُ یہِ پیغمبر زانُن صلی اللہ علیہ وسلم، یہِ عظمت وول پیغمبر۔ اَسہِ چھُنہٕ تِہُنٛد نامِ مُبارک پتہ سیوٚد، یہِ چھُ المیہ سانہِ خٲطرٕ، سیرت چھَنہٕ کتھٕے۔ اَسہِ چھَنہٕ پتہ حدیث کیٛاہ گوٚو، حدیثٕکۍ اقسام کیٛاہ گٔے۔ اَسہِ چھَنہٕ پتہ تِہنٛز ازواج مطہرات، تِہنٛز بنات، تِہنٛز ماجہِ، تِہنٛدۍ مام، تِہنٛز پۄپھٕ، یُس حض بیسِک چھُ، یہِ چھُنہٕ اَسہِ پتہ۔ تۄہہِ دِمہٕ بہٕ مثال عبرتناک، مگر وقت گژھِ زیادٕ حض۔ أسۍ کتھ حالتس منٛز چھِ؟ بیٚیہِ چھُ دعویٰ ایجوکیشنُک۔ اللہ تعالیٰ کٔرِن رحم سٲنِس حالس پٮ۪ٹھ۔ یُتُے یوت نہٕ کینٛہہ، یُتُے یوت نہٕ کینٛہہ، عظمت محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ چھِ وٲحد ذات مبارک، یتھ وننا ورفعنا لک ذکرک، ورفعنا لک ذکرک۔ اَسہِ حض کٔر تِہٕنٛز ذِکر بُلند یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ کیٛاہ گوٚو تِہٕنٛز ذِکر کٔر اَسہِ بُلند؟ حضرت عبداللہ بن عباس کران بیان رضی اللہ عنہما، فرمان، ییٚتٮ۪ن اللہ تعالیٰ سُنٛد نامِ مُبارک یی ہنا، ذِکر یی کرنہٕ، تَتٮ۪ن چھُ سۭتۍ سۭتۍ ذِکرِ مُبارک حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ توے چھُ حسان بن ثابت ونان، اذا قال المؤذن فی الخمس اشہد۔ توے چھُ بانگ پرن وول پانٛژِ لٹہِ ونان، اشہد ان لا الہ الا اللہ، اشہد ان محمد رسول اللہ صلی اللہ علیہ وسلم۔ تۄہہِ کرا بہٕ سوال حض، اگر بانگ پرن وٲلۍ پوٚر صرف اشہد ان لا الہ الا اللہ، اشہد ان محمد رسول اللہ پوٚرُن نہٕ کینٛہہ، حی علی الصلاۃ تہِ پوٚرُن، حی علی الفلاح تہِ پوٚرُن، صبحٲے الصلاۃ خیر من النوم تہِ پوٚرُن، لا الہ الا اللہ تہِ پوٚرُن، مگر اشہد ان محمد رسول اللہ پوٚرُن نہٕ کینٛہہ، یہِ چھا مُسلمان؟ سٲری ؤنِو، یہِ چھا بانگ؟ بیٛاکھ گوٚو سہو گژھِ، وشپہٕ گژھِ، وشپہٕ چھُ معاف اللہ تعالیٰ کران۔ اگر عمداً پوٚرُن نہٕ، دوٚپُن بہٕ پرٕ نہٕ، یہِ چھا بانگ حض؟ اگر تشہد پوٚرُن نمازِ منٛز، مگر درود پوٚرُن نہٕ نمازِ منٛز، نماز ؤژھ حض نکھٕ؟ اہل علم چھِ بیان کران، الصلاۃ علی النبی رکن من ارکان الصلاۃ، درود تِمن پٮ۪ٹھ پرُن چھُ نماز ہٕنٛدٮ۪ن ارکانن منٛز۔ اللہ تعالیٰ فرمان، اطیعوا اللہ و اطیعوا الرسول، اکھ کٔرِو اطاعت اللہ تعالیٰ ہس، بیٚیہِ کٔرِو اطاعت کٕمن؟ تۄہہِ کرا بہٕ سوال حض، یہِ کٔژن جاین چھُ قرآنِ کریٖمس منٛز؟ یہِ چھُ 12 جاین۔ کٔژن؟ کیٛاہ چھُ 12 جاین؟ کٔژن جاین؟ 12 جاین۔ اطیعوا اللہ و اطیعوا الرسول، اکھ کٔرِو اطاعت اللہ تعالیٰ ہس، بیٚیہِ کٔرِو اطاعت محمد رسول اللہ صلی اللہ علیہ وسلمس۔ کٔژن جاین چھُ؟ کُنہِ جایہِ چھُنہٕ ژھوٚرُے اطیعوا اللہ، اطاعت کٔرِو اللہ تعالیٰ ہس، ژھوٚرُے چھُنہٕ کُنہِ جایہِ۔ یہِ کیٛاہ ژھوٚرُے نہٕ کُنہِ جایہِ؟ اگر ژھوٚرُے آسہِ ہا کُنہِ جایہِ اطیعوا اللہ، اللہ تعالیٰ ہس کٔرِو اطاعت، اَمہِ سۭتۍ گژھِ ہا پرابلم۔ پرابلم کیٛاہ گژھِ ہا؟ اطاعت خٲطرٕ گوٚژھ نا نموٗنہٕ آسُن، ماڈل آسُن، شخصیت آسٕنۍ، رول ماڈل آسُن۔ تتھ خٲطرٕ کیٛاہ ووٚنُن؟ واطیعوا الرسول۔ ژھوٚرُے چھُنہٕ کُنہِ جایہِ اطیعوا اللہ، مگر ژھوٚرُے چھُ أکسٕے جایہِ، اقیموا الصلاۃ وآتوا الزکاۃ واطیعوا الرسول۔ ژھوٚرُے چھُ أکسٕے جایہِ، نماز کٔرِو قٲیِم، زکوٰۃ دِیِو، بیٚیہِ کٔرِو اطاعت کٕمن؟ ژھوٚرُے ووٚنُن واطیعوا الرسول۔ اَمہِ سۭتۍ گژھِ نہٕ پرابلم کینٛہہ۔ پرابلم کَمہِ سۭتۍ گژھِ؟ واطیعوا الرسول سۭتۍ گژھِ نہٕ پرابلم۔ یہِ چھُ سون عقیٖدٕ، یہِ چھُ سون منہج، یہِ چھِ سٲنۍ دعوت۔ کیٛازِ؟ واطیعوا الرسول اگر اللہ تعالیٰ ہن ووٚن، کیٛازِ ییٚمۍ رسول سُنٛد مون، تٔمۍ مون کٔمۍ سُنٛد؟ من یطع الرسول فقد اطاع اللہ۔ یہِ چھُ بٔڑ مثال واللہ عظمت رسولٕچ صلی اللہ علیہ وسلم۔ یُتُے یوت نہٕ کینٛہہ، اکھ مثال عظمت رسولٕچ صلی اللہ علیہ وسلم، اکھ زبردست مثال۔ 114 سورن منٛز، 114 سورہ مبارکن منٛز لچھن منٛز چھِ کلمات، ساسن منٛز چھِ آیات، 540 چھِ رکوع۔ کُنہِ جایہِ ووٚن نہٕ اللہ تعالیٰ ہن یا محمد صلی اللہ، کُنہِ جایہِ ووٚن نہٕ اللہ تعالیٰ ہن یا محمد۔ سٲرسٕے قرآنس منٛز۔ اَدٕ ژےٚ کپٲرۍ چھِ اجازت ژھوٚرُے یا محمد وَنُن؟ بہٕ چھُسے عذابس منٛز یا محمد۔ یہِ چھُ پوٚز وَنان، بہٕ چھُس عذابس منٛز۔ أمِس چھُ عذاب جٲری، انٹراگیشن، شرکس منٛز۔ بہٕ چھُسے عذابس منٛز یا محمد۔ چھُنا وَنان؟ بہٕ چھُسے عذابس منٛز یا محمد۔ یہِ چھُ پوٚز وَنان، بہٕ چھُسے عذابس منٛز۔ کُنہِ جایہِ ووٚن نہٕ ژھوٚرُے قرآنن یا محمد۔ باقین پیغمبرن ووٚنُن ژھوٚرُے ناو ہٮ۪تھ۔ یپٲرۍ گٔے گھنٹہِ تہِ حض۔ باقین پیغمبرن ووٚنُن ژھوٚرُے ناو ہٮ۪تھ، یا ابراہیم قد صدقت الرؤیا، یا یحییٰ خذ الکتاب بقوہ، یا زکریا الا تکلم الناس، یا عیسیٰ ابن مریم، یا موسیٰ۔ مگر کُنہِ جایہِ ووٚنُن نہٕ ژھوٚرُے یا محمد صلی اللہ۔ ییٚلہِ تِہُنٛد نامِ مبارک ہیوٚتُن، تَتٮ۪ن ووٚنُن یا ایھا الرسول بلغ ما انزل الیک من ربک، یا ایھا الرسول، یا ایھا النبی، یا ایھا النبی اتق اللہ۔ ژھوٚرُے ووٚنُن نہٕ کُنہِ جایہِ یا محمد، بلکہِ ووٚنُن یا ایھا المزمل قم اللیل الا قلیلا، یا ایھا المدثر قم فانذر، وما ارسلناک الا رحمۃ للعالمین۔ یِتھ کٔنۍ ووٚن اللہ تعالیٰ ہن حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ امام کائنات تہِ تِمے، رہبر کائنات تہِ تِمے، مرشد کائنات تہِ تِمے، وۄستاد کائنات تہِ تِمے، عظیم رسول تہِ تِمے، عظیم نبی تہِ تِمے، نبیَن ہٕنٛدۍ امام تہِ تِمے صلی اللہ، اور ٲخری نبی تہِ تِمے۔ یہِ چھِ تِہنٛدِ عظمتٕچ دلیٖل۔ یُتُے یوت نہٕ کینٛہہ، سٲری پیغمبر آے پننِس پننِس قومس، مگر یِمن آو وننہٕ، وما ارسلناک الا کافۃ للناس بشیرا و نذیرا۔ یِمن آو وننہٕ، یا ایھا النبی انا ارسلناک شاہدا و مبشرا و نذیرا و داعیا الی اللہ باذنہ و سراجا منیرا۔ شاہد تہِ تِمے، بشیر تہِ تِمے، مبشر تہِ تِمے، داعی الی اللہ تہِ تِمے، سراجا۔ آفتابس ووٚنُن، آسمان کِس آفتابس سراجا وہاجا۔ وہاجا چھِ ونان یُس زالہِ، مگر پننِس پیغمبرس ووٚنُن سراجا منیرا، یہِ چھُنہٕ زالان، یہِ چھُ چمکاوان۔ توے ٲس حضرت عائشہ صدیقہ فرماوان، سٲنۍ موج، تِہُنٛد نکاح تہِ چھِ تِہنٛدِ عظمتٕچ دلیٖل۔ چونکہ وقت مۄکلیو، کُنہِ ساتہٕ کرو اتھ پٮ۪ٹھ کتھ انشاءاللہ۔ بہٕ ونہٕ ہا، تِہُنٛد نکاح تہِ چھِ تِہنٛزِ عظمتٕچ دلیٖل۔ یُس حضرت عائشہ صدیقہ سۭتۍ نکاح کوٚرُکھ، یہِ چھِ عظمت حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُنہٕ نُقص، نعوذ باللہ، یہِ چھُنہٕ توہین، نعوذ باللہ، یہِ چھِ عظمت، یہِ چھِ شان تِہنٛز۔ حضرت عائشہ فرمان، آسمانُک آفتاب نیران چھُ صُبحٲے، مگر میون آفتاب نیران چھُ کھۄفتن پتہٕ۔ فرمان، توے چھُ میون آفتاب بہتر۔ شمسی خیر من شمس السما۔ کمہِ کھۄتہٕ؟ آسمان کہِ آفتاب کھۄتہٕ۔ ولہٕ مسلمانو، اتھ آفتابس کرو قدر، اتھ نبوت کِس آفتابس، رسالت کِس آفتابس، اتھ گاشہِ آگرس کرو قدر۔ یِم کنن منٛز چھِ دوٗر لٔگمٕتۍ جوانو، فرنج تھٲیِتھ، بُمہٕ کٔڑِتھ، یزار تہِ پتلون ژٔٹِتھ، نعوذ باللہ، نعوذ باللہ، کھرِ کٹٲے کٔرِتھ، اجے گونسہٕ، 14 15 رنگ مستس۔ اکھ کٹٲے حض چھِ کٔشیٖرِ منٛز درٛامٕژ، خنزیٖر کٹٲے، اللہ تعالیٰ بچٲوِن۔ ناو چھُ خنزیٖر کٹٲے، اللہ تعالیٰ بچٲوِن۔ 4-5 گٲنٛٹن چھُ آسان جوان، بہٕ دَپہٕ نہٕ سٲری، یہِ چھُنہٕ کُرسی پٮ۪ٹھ تھوٚدُے وۄتھان حض۔ مےٚ وُچھ اوترٕ اکھ جوانا وَنان أمِس کٹٲے کرنہٕ وٲلِس بٲیِس، یہِ وُچھ مےٚ وَنان تٔمِس، مےٚ کَرتَس وۄستا موٚٹ شیو، موٚٹ۔ تُہُنٛد مۄکلیو ییٚتہِ، وۄنۍ چھِ وَنان موٚٹ۔ اَڑیو تھوٚومُت چھُ معموٗلی حض، ہاونہٕ موٗجوٗب۔ ہے، معموٗلی کیٛاہ ہے تھوٚومُت حض؟ معموٗلی۔ واعفوا اللحیٰ ووفروا اللحیٰ وادخروا اللحیٰ۔ پانٛژِ لٹہِ، پانٛژھ امر کٔرِکھ بیان، یَلہٕ ترٛاو۔ أڑۍ چھِ عیٖذ دۄہ صُبحٲے، اللہ تعالیٰ کٔرِن رحم، خانٛدارنہِ وَنان، زوٗنَس ژےٚ مۄکلہِ، مثلاً سمجھن موٗجوٗب، وَلہٕ یہِ بلیڈ اَن یوٗرۍ، صُبحٲے دِوان دٲرِتھ، نعوذ باللہ۔ زیٖرو، بلکہِ چھُ زیٖرو پلس ڈگری۔ أڑۍ چھِ پلاسٹک بناوان اَتھ، نعوذ باللہ۔ شیو تہِ گوٚو پوٚزُے، پوٚز چھُنہٕ کینٛہہ سمجھن موٗجوٗب، یہِ پلاسٹک بناوان۔ اللہ تعالیٰ کٔرِن رحم۔ شیو اَڑیو کوٚر پلاسٹک۔ عظمت رسولُک چھُ تقاضہٕ، أسۍ گژھو پرٛٮ۪تھ سُنتن پٮ۪ٹھ پکٕنۍ۔ آ، سُنت تھاوُن چھُنہٕ ریشی یوت، یہِ چھُ بوٚڑ سُنت، عظیٖم سُنت۔ مگر پننِس مٲلِس ماجہِ قدر کرٕنۍ تہِ چھُ سُنت۔ یاد حض تھٲیزِ، پننہِ خاندارنہِ حق ادٲیی کرٕنۍ تہِ چھُ سُنت۔ یہِ نہٕ گرٛٲنٛز آسان کران خاندارنہِ، یہِ چھُ سُنتس خلاف۔ لا تقبح ولا تضرب الوجه۔ یہِ کھیٛاوان آسان، أمۍ یہِ تہِ ٲسۍزٮ۪ن کھیٛاناوان۔ زِٹھِس ٲسۍزِ عزت کران، یہِ تہِ چھُ سُنت۔ لۄکٹِس ٲسۍزِ شفقت کران، یہِ تہِ چھُ سُنت۔ یہِ چھِ واریاہ زِٹھۍ چھِ مٔشیٖدن منٛز لۄکٹٮ۪ن کڑان تھپھ، پتہٕ دِوان نٮ۪بر دٲرِتھ، نیر نٮ۪بر ٹھِنگنا، ٹھِنگنا ؤنِتھ ونان نعوذ باللہ۔ سُنتس خلاف حض۔ ریش گژھِ سفید، اتھ مٲنٛز متھٕنۍ تہِ چھِ سُنت۔ اتھ مٲنٛز، حلال کھیوٚن چھُ بوٚڑ سُنت۔ اللہ تعالیٰ ہس پٮ۪ٹھ بھروسہٕ کرُن، یہِ چھُ سُنت۔ اسلامس منٛز چھُنہٕ تھنہِ سُنت تہِ کنہِ سُنت۔ یہِ چھُ بکواس حض، یہِ گژھِ نہٕ ونُن۔ سُنت چھُ سُنت۔ سُنت چھِ سٲری اعلیٰ تہِ ارفع۔ سُنتس منٛز چھُنہٕ لۄکُٹ تہِ بوٚڑ سُنت۔ سمجھ چھا تۄہہِ یِوان حض؟ یزار ہیوٚر تھاوُن چھُ سُنت۔ گرِ ییٚلہِ اژان آسکھ، سلام ٲسۍ زِ کران، یہِ تہِ چھُ سُنت۔ ٹھُک ٹھُک کرُن چھُ سُنت۔ نرمی سان کرٕنۍ کتھ۔ اسان آسان۔ اَکھ گوٚو چٲرۍ اسُن، سُہ نہٕ حض کینٛہہ۔ چٲرۍ اسُن۔ أڑۍ چھِ چٲرۍ اسُن آسان، کوئی مجھے جنگلی کہے۔ نعوذ باللہ۔ تِتھ کٔنۍ چھُنہٕ اسُن۔ دند گژھن یَلہٕ گژھٕنۍ، مسکراہٹ۔ مسکراہٹ۔ بوٗمل گژھِ نہٕ مسلمان آسُن۔ یہِ چھُ سُنت۔ ٲخری کلام، حضرت محمد رسول اللہ صلی اللہ علیہ وسلم فرمو، بہٕ آوُس سوزنہٕ سٲرسٕے انسٲنیتس خٲطرٕ۔ بعثت الی الناس کافۃ۔ بیٚیہِ آو میانہِ خٲطرٕ مالِ غنیمت کرنہٕ حلال۔ مالِ غنیمت آو میانہِ خٲطرٕ کرنہٕ حلال۔ وجعلت لی الارض مسجدا و طہورا۔ بیٚیہِ آیہِ میانہِ خٲطرٕ زٔمیٖن بناونہٕ پاک۔ ییٚتٮ۪ن یژھِ مسلمان تتٮ۪ن کٔرِن تیمم، اور ییٚتٮ۪ن یژھِ تتٮ۪ن ہیٚکہِ نماز پٔرِتھ۔ یہِ چھِ خصوٗصیت تہٕ خٲصیت حضرت نبی اکرم صلی اللہ علیہ وسلمس۔ پروردگارس کرو دعا، رب العالمین اسہِ دِ عظمت رسول سمجھنُک توفیق، اسہِ دِ تِہُنٛد ذکر خٲر کرنُک توفیق۔ یا اللہ، سانٮ۪ن گۄنہن کر مغفرت۔ یا اللہ، سانٮ۪ن عیبن کر پردٕ پوشی۔ یا اللہ، سانہِ خٲطرٕ بن کٲفی، سانہِ خٲطرٕ بن کٲفی۔ یا اللہ، سون دُنیا تہِ کر آباد، سون ٲخرت تہِ کر آباد۔ اسہِ دِ سارنٕے سُنت مبارکن پٮ۪ٹھ عمل کرنُک توفیق۔ یا اللہ، سٲنۍ زندگی بنا سُنتن تابع، قرآنس تابع، منہج سلفس تابع۔ اسہِ کر علمہٕ سۭتۍ مالا مال۔ مےٚ چھُ آمُت وننہٕ 9 بجے 40 منٹ حض، 3 منٹن کٔرِو تُہۍ سوال انشاءاللہ۔ یُس تۄہہِ سوال آسہِ انشاءاللہ، خاص کر درسس متعلق، اگر کانٛہہ تہِ اشکال آسہِ، سوال آسہِ، سُہ کٔرِو تُہۍ انشاءاللہ، کھوژنہٕ ورٲے حض۔